السلام علیکم فرٛٮ۪نٛڈز، welcome چھُ تۄہہِ میانہِ چَنلہِ منٛز بیٚیہِ اَکہِ لَٹہِ۔ اُمید چھِ مےٚ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ۔ فرٛٮ۪نٛڈز، آز کَرٕ بہٕ تۄہہِ سۭتۍ شِیَر مَٹَن کۄرمٕچ اَکھ سِمپٕل رٮ۪سِپی۔ چلو بسم اللہ کٔرِتھ کَرو أسۍ یہِ بَناوُن شروٗع۔ یہِ بَناونہٕ خٲطرٕ چھُ مےٚ ییٚتٮ۪ن ماز کِلوٗ نیُمُت۔ وۄنۍ ترٛاوَن بہٕ یہِ پرٛیشرَس منٛز۔ یہِ چھوٚل مےٚ، وۄنۍ ترٛاوَن بہٕ یَتھ منٛز آب۔ اَنوس گرٛٮ۪کھ۔ وۄنۍ تھاوٕ بہٕ اَتھ پٮ۪ٹھ ٹھانٛڈ۔ یَپٲرۍ نیوٗ مےٚ أکِس شیٖشوِ باولہِ منٛز مَرژٕوانٛگَن، تِکیٛازِ مےٚ ٲسۍ نہٕ ہُم مَرژٕوانٛگَن کِہیٖنۍ ہوٚکھۍ، اِسلیے یۄس گَرِچ پاوڈَر چھِ، تَتھ تہِ ہٮ۪کو أسۍ بَنٲیِتھ کۄرمہٕ۔ اَتھ چھِ واریاہ زیادٕ اَصٕل بَنان۔ اَتھ کوٚر مےٚ آب ایڈ، یہِ چھُ بَناوٕنۍ موٚٹ، زیادٕ لِکوِڈ فارمہِ منٛز گٔژھ نہٕ یہِ بَنٕنۍ کینٛہہ۔ زٕ، ژور، پانٛژھ چَمچہٕ چھِ اَتھ ایڈ کَرٕنۍ۔ یَپٲرۍ آے مازَس تہِ گرٛٮ۪کھ، اَتھ یہِ پٮ۪ٹھٕ چھُ مَل، یہِ چھُ ژھٕنُن آسان دٲرِتھ۔ وۄنۍ کٔرۍ مےٚ اَتھ منٛز مصالہٕ ایڈ، لایِک دالچیٖن چھِ، سَبٕز ٲلہٕ چھِ، بیٚیہِ ترٛٲو مےٚ اَتھ منٛز لیٚدرِ اَکھ چَمچہٕ۔ یِم رَلاونہٕ پَتہٕ کَرٕ بہٕ اَتھ ڈَکَن بنٛد تہٕ دِمہوس سِٹیٖم۔ ماز چھُ واریاہ اَصٕل پٲٹھۍ سَنیومُت۔ وۄنۍ نی مےٚ تٲو اَکھ، تایہِ منٛز کَرٕ بہٕ تیٖل ایڈ۔ تیٖل گرم گژھنہٕ پَتہٕ ترٛاوٕ بہٕ یہِ ماز یُس سَنیومُت چھُ اَصٕل پٲٹھۍ، یہِ کَرَن بہٕ تھوڑا فرٛاے، یوٗت کال نہٕ اَمیُک کَلَر یُس زَن چھُ، سُہ گژھِ لایِٹ برٛاوُن۔ اَمیُک کَلَر یُس زَن چھُ، سُہ گوٚو لایِٹ برٛاوُن۔ وۄنۍ ترٛوو مےٚ أتھۍ رَسَس منٛز یہِ واپَس۔ وۄنۍ ترٛاوَن بہٕ أتھۍ تیٖلَس منٛز بیٚیہِ گَنٛڈٕ اَکھ نِکرٲوِتھ۔ یہِ گَنٛڈٕ یُس زَن چھُ، یہِ کَرَن بہٕ لایِٹ برٛاوُن۔ اَمہِ پَتہٕ ترٛوو مےٚ اَتھ منٛز یِہوٚے مَرژٕوانٛگَن، یُس زَن یہِ اوس مےٚ بَنومُت پیسٹ، یہِ ترٛوو مےٚ اَتھ منٛز۔ وۄنۍ ترٛاوٕ بہٕ یَتھ منٛز بٲدیان، پیٖشِتھ بٲدیان۔ وۄنۍ ترٛاوَن بہٕ یہِ ماز تہِ أتھۍ منٛز۔ فاینٔلی یُس ماز رَس اوس، سُہ تہِ ترٛاوٕ بہٕ أتھۍ منٛز تہٕ پٮ۪ٹھٕ ترٛاوُس دانہِ وَل گارنِشِنٛگ خٲطرٕ۔ فاینٔلی سٲنۍ یہِ مَرژٕوانٛگَن کۄرمہٕ یُس زَن چھُ، سُہ گوٚو تیار۔ اگرے تۄہہِ پَسنٛد آیو سٲنۍ رٮ۪سِپی، سٲنۍ چَنَل کٔرۍزیو ضروٗر سَبسکرٛایب کٔرۍزیو، شِیَر کٔرۍزیو، لایِک کٔرۍزیو، کَمٮ۪نٛٹ کٔرۍزیو۔ بیٚیہِ تہِ کٔرۍزیو تُہۍ یہِ رٮ۪سِپی یِتھَے کٔنۍ بَناوٕنۍ ٹرٛاے۔ یہِ چھِ واریاہ زیادٕ اَصٕل بَنان، ٹیسٹی۔ باقٕے پَنُن تھٲیزیو خیال۔ اللہ حافظ۔